مےٚ کیٛاہ غم چھُ، بہٕ چھُس پوٚرمَس، مےٚ چھُم غم خوار رسول اللہ۔ مےٚ کیٛاہ غم چھُ، بہٕ چھُس پوٚرمَس، مےٚ چھُم غم خوار رسول اللہ۔ مےٚ دۄہ راتھ بس چھم اَکٕے کل، گوٚژھ دیٖدارے رسول اللہ۔ مےٚ دۄہ راتھ بس چھم اَکٕے کل، گوٚژھ دیٖدارے رسول اللہ۔ مےٚ کیٛاہ غم چھُ، بہٕ چھُس پوٚرمَس، مےٚ چھُم غم خوار رسول اللہ۔ پٮ۪وان یاد یوٗت کلامِ پیٖر، لگان سازس چھےٚ وِزِ وِزِ زیٖر۔ پٮ۪وان یاد یوٗت کلامِ پیٖر، لگان سازس چھےٚ وِزِ وِزِ زیٖر۔ بوزان من سوز گرٛزان پوپُر، چھُم سرور رسول اللہ۔ مےٚ کیٛاہ غم چھُ، بہٕ چھُس پوٚرمَس، مےٚ چھُم غم خوار رسول اللہ۔ مےٚ دۄہ راتھ بس چھم اَکٕے کل، گوٚژھ دیٖدارے رسول اللہ۔ وَسوٕنۍ شے، کھسوٕنۍ شے، دِل کِس قرارس چھُم قرار۔ وَسوٕنۍ شے، کھسوٕنۍ شے، دِل کِس قرارس چھُم قرار۔ عشقن تِمبن چھےٚ عاشقن پیٚمٕژ، دوا چھُکھ بس رسول اللہ۔ عشقن تِمبر چھےٚ عاشقن پیٚمٕژ، دوا چھُکھ بس رسول اللہ۔ مےٚ کیٛاہ غم چھُ، بہٕ چھُس پوٚرمَس، مےٚ چھُم غم خوار رسول اللہ۔ کائناتس سبزار۔ کیٛاہ غم چھُم؟ بہٕ چھُس پُرمس، مےٚ چھُم غم خوار رسول اللہ۔ مےٚ دۄہ رات بس چھم اکٕے کل، گوٚژھ دیٖدارے رسول اللہ۔ مےٚ کیٛاہ غم چھُم؟ بہٕ چھُس پُرمس، مےٚ چھُم غم خوار رسول اللہ۔ پانے مےٚ اوس دِلس منٛز یہِ محبت محمد رسول اللہ صلی اللہ تعالیٰ۔ أمۍ محبتن واتنووُس یِمن ممبرن پٮ۪ٹھ۔ پتہٕ گوٚوُس ادارس، دُنیٲیی تعلیٖم تہِ پٔرٕم، دینی تہِ پٔرٕم۔ پکان پکان روٗدُس رہبر تہِ لوٚبُم اَمے سۭتۍ، رہبرن تہِ کٔرٕم دستگیٖری تہٕ اَمے سۭتۍ۔ مےٚ باسان ییٚمہِ سٕنٛدِس دِلس منٛز یہِ جاے مےٚ وٕچھ، باطنی طور پروردگار عالمین نوٲزِن ییٚمِس زیادٕ زیادٕ اَمہِ محبتہٕ سۭتۍ، اَمہِ لولہٕ سۭتۍ۔ مےٚ وٕچھ أمِس منٛز چھِ اکھ تڑپ اکھ کہِ یہِ بنہِ عاشقِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أمِس چھُس بہٕ پننہِ طرفہٕ گفٹ اکھ دِوان، اکھ ڈایری، مگر أہنٛدِ خٲطرٕ چھُ یہِ بوٚڑ بار تاج عزتُک تہٕ وقارُک۔ أمِس چھُنہٕ یہِ دُنیٲیی تعلیٖم پٮ۪ٹھ کینٛہہ، أمِس چھُ یہِ، یہِ چھُ کیٛاہ؟ نعت خوانِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نعت خوانس ووٚن میٲنۍ رسولِ خدایَن، یہِ دہنہٕ روٗزِنَے سلامت۔ توے چھِ یِمن آواز آسان، توے چھِ یِم ییٖتیٛاہ شان وٲلۍ آسان۔ یِہنٛدِس دہنس چھُ دعا کوٚرمُت کٔمۍ؟ حضرت رسول نازنین صلی اللہ علیہ وسلم۔ أہنٛزِ ماجہِ چھُس بہٕ مُبارک کران، أہنٛدِس مٲلِس مُبارک کران، فخرٕ سان چھُس بہٕ ونان کہِ ییٚمِس گژھِ محنت تہٕ مشقت کرٕنۍ یتھ پٮ۪ٹھ کہِ دینی تعلیٖم سۭتۍ سۭتۍ دُنیٲیی تعلیٖم اگر یہِ پران چھُ، دینی پرنٲیِوُن زیادٕ پہن، امداد مدد کٔرِوس، تعاوُن کٔرِوس اتھ منٛز زیادَے پہنتھ، تِکیازِ ییٚلہِ برونٛہہ پہن پکہِ، رزق دِنہٕ وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ تیُتھ چھُنہٕ کھٮ۪وان کٕہٕنۍ یُتھ عٲلِم چھُ کھٮ۪وان۔ بہٕ وَنو پَنُن، خدا کی قسم، تیُتھ چھُنہٕ کٕہٕنۍ کھٮ۪وان یُتھ عٲلِم چھُ کھٮ۪وان۔ اگر کٲنٛسہِ غریٖبَس تہِ گَرٕ گژھو نا، سُہ چھُ دَپان، "نہ سا، یہِ شوٗبہِ نہٕ یُتھ کال نہٕ بہٕ کینٛہہ نَتہٕ کینٛہہ ماز مٔلۍ اَنہٕ، ہٕٹہٕ مٕٹے کھیٛاوَن نہٕ مولوی صٲب بَتہٕ کینٛہہ۔" گوٚو عزتُک چھُ کھٮ۪وان ہمیشہِ، أمِس تہِ کھیٛاونٲیِن میون خدا تہٕ خداے سُنٛد رسوٗل۔ عزتُک تہٕ وقارُک أہٕنٛدِس ڈٮ۪کَس چھُ لیکھِتھ، یہِ بَنہِ نعت خوانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عٲلِم تہِ بٔنِن، عٲبِد تہِ بٔنِن، اَصٕل بٔنِن۔ أمِس چھُس بہٕ دِوان گفٹ اکھ اَتھ پٮ۪ٹھ کہِ یہِ چھُ عاشقِ محمد رسول اللہ، نعت خوانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أہٕنٛدِس مٲلِس مُبارک، ماجہِ مُبارک کہِ مےٚ چھُ یہِ پٔزۍ پٲٹھۍ ٹوٹھ دِلہٕ کیو اَمے گہرٲیی سۭتۍ مُبارک أہٕنٛدِس مٲلِس تہِ، ماجہِ تہِ۔ اللہ تعالیٰ تھٲیِن أمِس سلامت، سانٮ۪ن بچن تھٲیِن، سانٮ۪ن۔